السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک، صحیح، صحت سلامت، خۄش تہٕ خۄشحال۔ تہٕ سون یُس یہِ دوٚیِم ویٖڈیو چھُ، گۄڈٕنِکِس ویٖڈیوَس منٛز وٕچھِو تُہۍ تھوڑا بہت اِنٹرٛوڈَکشَن، تہٕ تَمہِ پَتہٕ وٕچھِو تُہۍ سُہ کَمپٕلیٖٹ ویٖڈیو یُس اَکہِ ڈرٛامٕکۍ پٲٹھۍ آمُت چھُ بَناونہٕ۔ بِلکُل، یہِ چھِ اَکھ لۄکٕٹ مۄکٕٹ دٔلیٖل یا لۄکٕٹ مۄکٕٹ کہانی، یَتھ شارٹ سٹوری اَسہِ ووٚن انگریزی پٲٹھۍ چھِ وَنان۔ تہٕ یہِ چھِ اَمہِ حساب لیکھِتھ کہِ بِلکُل چھُ اِنسانَس باسان کہِ مےٚ برٛونٛہہ کَنہِ چھُ گژھان یہِ سورُے واضح۔ تہٕ بہٕ دِمہٕ تھوڑا بہت تۄہہِ اوکُن ذہن کہِ سٲری تھٲیِو پَنٕنۍ ٹیکسٹ بُک برٛونٛہہ کَنٮ۪تھ، تاکہِ أسۍ وٕچھو کَم کَم تِم مُشکِل الفاظ چھِ یِم نہٕ اَسہِ سَمٕجھ یِن یا یِم سَمٕجھنَس منٛز چھِ گژھان مُشکِلات، یا یِم ہیٚچھنَس منٛز چھِ گژھان مُشکِلات تہٕ یِم پَرنَس منٛز چھِ مُشکِلات گژھان۔ ٹھیٖک چھا؟ تہٕ تُہۍ کٔرِو کٲم، تُہۍ کٔرِو پَنٕنۍ ٹیکسٹ بُک تھٲیِو برٛونٛہہ کَنٮ۪تھ تہٕ اِنشاء اللہ تعالیٰ کَرو أسۍ سٹارٹ۔ تیٖتِس کالَس، ییٖتِس کالَس تُہۍ ٹیکسٹ بُک کٔڑِو، تیٖتِس کالَس کَرٕ بہٕ أکِس مِنٹَس منٛز تۄہہِ سۭتۍ واضح یہِ کَتھ کہِ یۄس یہِ کہانی چھِ، یہِ چھِ راوی لیکھان۔ راوی، ییٚمِس وَنان راوی، مطلب اُردو پٲٹھۍ اگر وَنو، أمِس چھِ وَنان نثر نِگار۔ اگر کانٛہہ شٲعری لیکھِ، تٔمِس چھِ وَنان نظم نِگار۔ تہٕ أسۍ چھِ پَران وٕنکیٚس نثر۔ تہٕ اگر أسۍ وٕچھان چھِ، یہِ چھُ اَسہِ اُردوَس منٛز تہِ بکار لَگان، تہٕ أسۍ چھِ لیکھان نثر، نثر بیٚیہِ نظم۔ تہٕ پَتہٕ چھِ اَسہِ نثرَس نیران پَنٕنۍ پَنٕنۍ شاخ، یَتھ منٛز چھِ نیران اَسہِ غزل، مرثیہ، مرثیہ یا نثرٕچ کَتھ کَرو أسۍ، اَتھ منٛز چھِ اَسہِ نیران داستان، ناول، افسانہٕ۔ ییٚمہِ ساتہٕ أسۍ یہِ افسانہٕ درٛاو، یِہوٚے افسانہٕ گٔے شارٹ سٹوری۔ لۄکٕٹ دٔلیٖل یَتھ وَنو أسۍ۔ ٹھیٖک چھا؟ تہٕ یَتھ سۭتۍ کَرو نہٕ أسۍ فِلحال ٹچ کینٛہہ۔ ییٚمہِ ساتہٕ اَسہِ پَنُن یہِ سُہ لیسن واتہِ، تَمہِ ساتہٕ کَرو أسۍ سۭتۍ ٹچ۔ فِلحال وٲتۍ أسۍ یَتھ مرحلَس پٮ۪ٹھ کہِ أسۍ چھِ پَران افسانہٕ۔ تہٕ وۄنۍ دِمو ذہن یوکُنَتھ کہِ یُس یہِ راوی یَتھ منٛز بیان چھُ کَران، یہِ چھُ اَکھ لۄکُٹ مۄکُٹ افسانہٕ ییٚتہِ بیان کَران، یَتھ وَنان چھِ أسۍ شارٹ سٹوری۔ تُہۍ تھٲیِو ٹیکسٹ بُک کُن نظر تہٕ أسۍ کَرو سٹارٹ اِنشاء اللہ تعالیٰ۔ یَتھ کہانی چھُ ناو مےٚ تہِ توٚگ نہٕ کینٛہہ۔ مطلب، راوی چھُ اَتھ منٛز بیان کَران کہِ پنٛنہِ زِندگی ہِنٛدۍ حالات، کہِ بہٕ کیُتھ اوسُس، مےٚ کیٛاہ اوس کَرُن تہٕ مےٚ چھُنہٕ تَگان کِہیٖنۍ۔ تَوَے چھُ آمُت ناو تھاونہٕ، تِکیٛازِ أمِس یہِ اُمید چھِ ٲسمٕژ بہٕ کَرٕ، تِم چھِنہٕ بِلکُل تِم حق ہیٚکۍ نہٕ ادا کٔرِتھ کِہیٖنۍ۔ تہٕ یہِ چھِ کہانی یِتھ پٲٹھۍ سٹارٹ گژھان۔ یہِ چھُ شٲعر فرماوان، شٲعر نہٕ کینٛہہ، بلکہِ یہِ چھُ نثر نِگار فرماوان، افسانہٕ لیکھن وول فرماوان کہِ صُبحَس کوٚرُس بہٕ ماجہِ پاسہِ ٲخرَس ہُشار تہٕ ووٚننَم، ہیو تَلا وۄتھ، تَلا تھوٚد وۄتھ، یہِ ہا محمد تِلوٲنۍ بِچور موٗد، ہاں، یہِ ہا موٗد محمد تِلوٲنۍ بِچور۔ مےٚ کھٔژ سَکھ، صُبحٕچ نِندٕر چھےٚ سارنٕے ٹٲٹھ آسان، مےٚ زیادَے پَہَن۔ بیٚیہِ تہِ کٔرِتھ وۄنۍ کُس بوٚڑ مۄہنیوٗ اوس موٗدمُت زِ فاتحَس گژھُن اوس لٲزِم۔ لٲزِم مطلب گوٚو ضروٗری۔ اچھا، وُرنہِ تَلَے، وُرنہِ تَل مطلب گوٚو بِستَر۔ أسۍ چھِ وَنان وُرنہِ تَل، بہٕ ہاوٕ یوکُن تَل، وُرنہِ تَل، وُرنہِ تَل۔ أسۍ وَنو اَتھ پَلنٛگ تہِ وَنو۔ کیٛاہ وَنوس؟ یَتھ وَنو أسۍ پَلنٛگ تہِ۔ پَلنٛگ یا وَنو أسۍ بِستَر۔ بِستَر تہِ وَنو أسۍ، ٹھیٖک چھا؟ اچھا، کوٚت وٲتۍ أسۍ؟ دَپان وُرنہِ تَلَے، وُرنہِ تَلَے، کریو مےٚ ہلہٕ ڈل۔ ہلہٕ ڈل گوٚو اورٕ یورٕ کَرُن، أچھ پیٚیہِ لَرِ پھِرِنۍ دِنۍ۔ مگر ماجہِ مونُم نہٕ کِہیٖنۍ، ٲخٕر ووٚتھُس۔ محمد تِلوٲنۍ اوس اَسہِ ہمسایہِ لَرِ سۭتی لَر۔ لَرِ سۭتی لَر مطلب کیٛاہ گوٚو؟ مکانَس سۭتۍ مکان اوس۔ أسۍ اَکھ أکِس سۭتۍ ہمسایہِ ٲسۍ، ٹھیٖک چھا؟ سُہ ییٚلہِ پنٛنِس تِلوٲنۍ وانَس پٮ۪ٹھ بِہِتھ دانٛدَس تازنہِ سۭتۍ چوب دِوان اوس۔ تازِنۍ چھِ وَنان کَمچِس، تازِنۍ چھِ وَنان کَمچِس، ٹھیٖک چھا؟ تازِ سۭتۍ چوب دِوان، یہِ اوس أمِس لایان تہٕ أمِس کیٛاہ اوس وَنان؟ دَپان اوس، ہُد ووٚتھ یہِ مُسلہٕ، مطلب کہِ وۄہہ وۄہہ کَرٕنۍ، مطلب کہِ آپ کی کھال اُتر جائے اُردو پٲٹھۍ، ہا؟ وَنان اوس، وَنان اوس، أسۍ ٲسۍ گَرِ بوزان۔ ییٚلہِ یہِ تھدِ تھدِ اوس وَنان تہٕ أسۍ ٲسۍ بوزان گَرِ۔ مگر محمد تِلوٲنِس اوس نہٕ کھویا مویا کٲنٛسہِ سۭتۍ۔ کھویا مویا مطلب کیٛاہ گوٚو؟ کھویا مویا اوس نہٕ أمِس کٲنٛسہِ سۭتۍ۔ کھوے مطلب گوٚو أمِس اوس نہٕ کٲنٛسہِ سۭتۍ وۄتھُن بِہُن، یہِ اوس نہٕ کٲنٛسہِ سۭتۍ اَصٕل پٲٹھۍ مطلب کَتھ کَران یا نہ اوس کٲنٛسہِ ہُنٛد گژھان نہ اوس یِوان۔ تَس زانہٕ ہَن نزدیٖکٕکۍ ہمسایہِ زٕ ژور تہٕ بیٚیہِ کینٛہہ خریٖدار۔ أمِس کَم زانہٕ ہَن؟ أمِس زانہٕ ہَن نزدیٖکٕکۍ کینٛہہ ہمسایہِ زٕ ژور، بیٚیہِ زانہٕ ہَن أمِس کینٛہہ خریٖدار، یِم أمِس نِش یہِ تیٖل ویٖل مٔلۍ ہیٚنہِ ٲسۍ یِوان۔ تِمَن سۭتی اوس تَس وۄتھُن بِہُن، یہِ سلام خٲر پاٹھۍ کینٛہہ۔ گوٚو سُہ اوس یِمنٕے سۭتۍ وۄتھان بیٚہان تہٕ بیٚیہِ ٲسۍ تِم یِم پانہٕ ؤنۍ مطلب سلام خٲر پاٹھۍ کَران۔ ییٚلہِ کانٛژھا تیٖل ہیٚنہِ گَرٕ گژھِ ہَس، تَتہِ وٕچھِ ہا محمد تِلوٲنِس پنٛنِس دانٛدَس سۭتۍ کَتھ کَران۔ ییٚلہِ کانٛہہ شخص أمۍ سُنٛد گَرٕ گژھِ ہے تہٕ تَتہِ اوس وٕچھان یہِ أمِس پنٛنِس دانٛدَس سۭتۍ کَتھ کَران، ٹھیٖک چھا؟ أمِس اوس ناوٕے تھوٚمُت، أمِس ناو دانٛدسٕے تھوٚمُت ناو کہِ بٔدرٕ۔ بٔدرٕ، کھےٚ سا گاسہٕ، تُل وۄنۍ، بہٕ کَرٕ ہے کَچھہِ نوٗنہ۔ ییٚلہِ کانٛہہ اِنسان تھٔکِتھ ژھیٚنِتھ چھُ یِوان، پَتہٕ چھُ تٔمِس پَنُن عیال یا پَنُن، وَنو، پَنٕنۍ اہلیہ یا پَنُن کانٛہہ تہِ رِشتہٕ دار یا پَنُن کانٛہہ سخی آسان، سُہ چھُ تٔمِس پَتہٕ کَران ہَل شاباش۔ تی اوس کَران ییٚمِس تہِ، ییٚلہِ کانٛہہ اِنسان تھکان وکان چھُ، پَتہٕ چھُ تٔمِس تہِ کَران یِتھَے پٲٹھۍ لولہٕ مت لاے۔ تی اوس أمِس تہِ کَران یہِ محمد تِلوٲنِس دانٛدَس۔ دۄہَس اوس سُہ لایان وایان، کَرناوان کٲم وٲم تہٕ شامَس اوسُس وَنان، بہٕ کَرے کَچھہِ نوٗنہ، مطلب کہِ لول کَرے بہٕ، تاکہِ ژٕ کھےٚ گاسہٕ۔ محمد تِلوٲنۍ اوس نہٕ دانٛدَس روٚس کٲنٛسہِ سۭتی کَتھ کَران۔ یہِ اوس، اگر کَرے کَتھ کٲنٛسہِ سۭتۍ، تہٕ اوس کَران صرف پنٛنِس دانٛدَس سۭتۍ۔ صرف ییٚلہِ کُنہِ ساتہٕ مُژراونہِ ہیوٗ یی ہے، ییٚلہِ کُنہِ ساتہٕ مُژراونہٕ ہیوٗ یی ہے، اَدٕ وَنہِ ہے خریٖدارَس، مےٚ کیٛاہ سا چھُ ییٚمِس بٔدرَس منٛز پھوٚر تہٕ موٚر۔ مطلب کہِ مےٚ چھُ روٚہ تہٕ زوٗ أمِس منٛز۔ یوٚتام نہٕ یہِ گاسہٕ کھیٚیہِ، مےٚ یی نہٕ آرامٕے۔ اگر نہٕ یہِ گاسہٕ کھیٚیہِ، مےٚ چھُنہٕ آرام وارام یِوان کِہیٖنۍ۔ مگر، ٹھیٖک چھا؟ مگر آز موٗد محمد تِلوٲنۍ۔ کانٛہہ شُر گوٚو نہٕ یتیٖم۔ یہِ چھُ وَنان رٲوی، دَپان، وۄنۍ موٗد یہِ بِچور آز۔ مگر موٗد آز محمد تِلوٲنۍ، کانٛہہ شُر گوٚو نہٕ یتیٖم، تِکیٛازِ أمِس اوس نہٕ کٕہٕنۍ۔ کانٛہہ زَنان گٔے نہٕ موٗد۔ مطلب کہِ یہِ چھےٚ سۄ کہانی، سۄ دٔلیٖل۔ تہٕ یۄس أسۍ واضح کَران چھِ، ییٚمِچ أسۍ اِنفارمیشَن دِوان چھِ یا اَمِچ أسۍ دٔلیٖل وَنان چھِ کہِ یہِ چھُ سۄ دٔلیٖل یَتھ منٛز محمد تِلوٲنۍ چھُ۔ اَتھ منٛز چھُ آمُت وَننہٕ کہِ نہ گوٚو کانٛہہ شُر یتیٖم، تِکیٛازِ أمِس اوس نہٕ خانٛدر تہِ کوٚرمُت کِہیٖنۍ، تَوَے چھِ وَنان شُر گوٚو نہٕ کانٛہہ یتیٖم۔ گوٚو شُر تہِ موٗد نہٕ أمِس کٕہٕنۍ۔ کانٛہہ زَنان گٔے نہٕ موٚنٛڈ، مطلب کہِ کٲنٛسہِ زَنانہِ یا کانٛہہ خاتوٗن ٲس، أمِس موٗد نہٕ خانٛدار کینٛہہ تہٕ یہِ گٔے موٚنٛڈ۔ کٲنٛسہِ ماجہِ پیوٚو نہٕ دُکھ تہٕ نہ پیوٚو کٲنٛسہِ أچھ ناوَس دُکھ، دۄکھٕ بَتہٕ رَنُن۔ دَپان، نہ پیوٚو أمۍ سٕنٛدِ ماجہِ دُکھ تہٕ نہ کٲنٛسہِ ماجہِ پیوٚو دُکھ تہٕ نہ پیوٚو کٲنٛسہِ أچھ ناوَس دۄکھٕ بَتہٕ رَنُن۔ مطلب کہِ ییٚلہِ کانٛہہ اِنسان، کانٛہہ فرد مَران چھُ، أمِس چھِ ہمساے بَتہٕ وَتہٕ اَنان، کھیٛاناوان چاناوان۔ تی چھُ وَنان، نہ اوسُے أمِس کانٛہہ، أمِس کُس اَنہِ ہے دۄکھٕ بَتہٕ، اَتہِ کُس کھیٚیہِ ہے؟ ژھۄپہٕ کٔرِتھ تہٕ لوٚت پٲٹھۍ موٗد محمد تِلوٲنۍ۔ گوٚو یہِ موٗد ژھۄپہٕ کٔرِتھ، پَیی لٔج نہٕ کٲنٛسہِ یہِ موٗدا کَر موٗدا کیٛاہ گوٚو۔ محلٕکۍ ہمسایہِ ژور سَمے، دوٚپ یِم محلٕکۍ ہمسایہِ ٲسۍ أمِس پَنٕنۍ، قریٖبی ہمسایہِ ٲسۍ أمِس، یِم سَمے۔ تہٕ یِمو کیٛاہ کٔر کٲم؟ تی چھُ وَنان محلٕکۍ ہمسایہِ ژور سَمے، سرٛان دیان دیُتہوس تہٕ اَنٛدٕ مزار واتنووُکھ۔ جنازٕ فاتحہ پٔرِتھ ٲس آس بہٕ گَرٕ۔ دَپان ییٚلہِ محمد تِلوٲنۍ گُزرے، أمِس آیہِ ہمساے کینٛہہ تہٕ أمِس کوٚرُکھ سرٛان وان تہٕ یِم ہمساے ژور آیِس پَتہٕ سرٛان وان کوٚرُس، واتنووُکھ مزارَس، فاتحہ مزارَس پٮ۪ٹھ، کٲشِر پٲٹھۍ مَرگُزارَس پٮ۪ٹھ، انگریزی پٲٹھۍ گرٛیو یارڈ چھِ وَنان، ٹھیٖک چھا؟ تہٕ اَمہِ پَتہٕ واتنووُکھ، مطلب، پوٚرُس جنازٕ وِنازٕ تہٕ کوٚرُکھ دَفَن تہٕ یہِ ہسا آو پَتہٕ گَرٕ کُس؟ راوی۔ بَتہٕ پھٔلۍ ہنا کھیٚیَم تہٕ درٛاس کامہِ۔ راوی چھُ وَنان، مےٚ کھیوٚو بَتہٕ پھوٚل تہٕ بہٕ درٛاوُس کامہِ۔ شامَس ییٚلہِ بہٕ گَرٕ آس، نیٚبرِمہِ کوچہِ پٮ۪ٹھ پیٚیَم نظر۔ نیٚبرِمہِ کوچہِ پٮ۪ٹھ پیٚیَم نظر، پیٚیہِ نٮ۪بر کُن نظر۔ محمد تِلوٲنۍ وَن پَہرِ کُن، پَہر مطلب گوٚو گَرٕ أمۍ سُنٛد، ییٚتہِ یہِ روزان اوس، ٹھیٖک چھُنہ؟ اَتہِ وُچھُم ژونٛگ دَزان۔ ییٚتہِ بَسان اوس محمد تِلوٲنۍ، أمِس اوس نہٕ کٕہٕنۍ، تہٕ أمۍ وُچھ اَتہِ ژونٛگ دَزان تہٕ یہِ گوٚو حیران۔ تہٕ کَتھ کَتھ گژھان، اَتہِ وُچھُن کَتھ کَتھ تہِ گژھان۔ گَرٕ وٲتِتھ ووٚنُم ماجہِ زِ اَتہِ چھُ پنٛچاٹھ لوٚگمُت۔ ییٚلہِ گَرٕ ووتُس تہٕ ماجہِ ووٚن، دوٚپُن، اَتہِ چھُ پنٛچاٹھ لوٚگمُت۔ مےٚ تہِ بوٗز کَتھ کَتھ۔ اچھا، کَمیُک پنٛچاٹھ چھُ؟ مےٚ پرٛژھمَس۔ مےٚ ووٚن پنٛنہِ ماجہِ، ییٚلہِ أمۍ ووٚن، دوٚپُن، اَتہِ چھُ پنٛچاٹھ لوٚگمُت، مےٚ پرٛژھمَس، کَمیُک پنٛچاٹھ چھُ لوٚگمُت؟ ٹھیٖک چھا؟ اَمہِ پَتہٕ گٔے کٲم، محمد تِلوٲنۍ محمد تِلوانی ٲشناو ہا آمٕتۍ حِصہٕ رَسَس مٲلِک لاگنہِ۔ دوٚپمَس، یِم محمد تِلوانی ٲشناو چھِ، یِم چھِ آمٕتۍ حِصہٕ رَسَس۔ حِصہٕ مطلب گوٚو پَنُن کٲشِر پٲٹھۍ یہِ اَسہِ آو اَتہِ پراپرٹی چھِ، یہِ اَتہِ مطلب موٗجوٗد چھُ، تَتھ چھِ آمٕتۍ یِم حِصہٕ مٲلِک لاگنہِ، ٹھیٖک چھُنہ؟ آمٕتۍ چھِ یِم حِصہٕ کَرنہِ۔ ٲشناو، ٲشناو چھِ وَنان رِلیٹِوَن، رِشتہٕ دارَن، ٹھیٖک چھا؟ اچھا، بہٕ گوٚوُس حٲران۔ حٲران گوٚوُس کہِ مےٚ چھُنہٕ آز تام بوٗزمُت أمِس چھِ رِشتہٕ دار کانٛہہ، تہٕ آز کِتھ پٲٹھۍ آیہِ؟ مےٚ اوس نہٕ آز تام زٕہٕنۍ بوٗزمُت، مےٚ اوس نہٕ زٕہٕنۍ بوٗزمُت، گوٚو کُنہِ تہِ ساتہٕ اوس نہٕ مےٚ بوٗزمُت زِ محمد تِلوٲنِس چھُ ٲشناو، تہٕ مےٚ اوس نہٕ زٕہٕنۍ بوٗزمُت أمِس چھُ ٲشناو۔ تہٕ نہ اوس مےٚ بیٚہان زِ تَس کیٛاہ آسہِ ہن دُنیاہَس منٛز، تَس کیٛاہ آسہِ ہن دُنیاہَس منٛز کانٛہہ ٲشناو۔ أمِس تہِ آسہِ ہا، دوٚپمَس، زٕہٕنۍ اوس نہٕ مےٚ یقیٖن گژھان یہِ کہِ أمِس تہِ آسہِ ہا دُنیاہَس منٛز کانٛہہ ٲشناو۔ یَنہٕ بہٕ فِکرِ پیوٚوُس، مےٚ اوس نہٕ محمد تِلوٲنِس کانٛہہ پوٚژھا وُچھمُت یِوان۔ یَنہٕ تہِ بہٕ فِکرِ پیوٚوُس، مےٚ وُچھ نہٕ کانٛہہ پوٚژھ أمِس یِوان، تہٕ نہ اوسُم زانٛہہ بوٗزمُت زِ محمد تِلوٲنۍ چھُ کٲنٛسہِ ٲشناو سُنٛد گَرٕ گوٚمُت۔ نہ اوس مےٚ أمِس وُچھمُت کانٛہہ پوٚژھ یِوان، تہٕ نہ وُچھ مےٚ یہِ کٲنٛسہِ پوٚژھ گژھان۔ ٹھیٖک چھا؟ تَس اوس میٛٲنۍ کِنۍ کُنُے ٲشناو۔ کُس؟ سُہ اوسُس بٔدرٕ دان۔ دَپان، تٔمِس نہ اوس ٲشناو کانٛہہ، تہٕ نہ اوس سُہ ٲشناو کٲنٛسہِ۔ اگر اوس أمِس ٲشناو کانٛہہ، سُہ اوسُس پَنُن بٔدرٕ دان۔ ٹھیٖک چھا؟ یہِ وُچھنہٕ خٲطرٕ زِ محمد تِلوٲنِس کَم ٲشناو ٲسۍ، درٛاس بہٕ گَرٕ تہٕ بہٕ کَرٕ یہِ بیٚیہِ رِپیٖٹ یہِ لاین۔ یہِ وُچھنہٕ خٲطرٕ زِ محمد تِلوٲنِس کَم ٲشناو ٲسۍ، درٛاس بہٕ گَرٕ تہٕ گوٚوُس محمد تِلوانیُن۔ محمد تِلوٲنہِ پَہرِ ٲسۍ زٕ کُٹھۍ۔ دَپان، أمِس یہِ پَہرِ ٲس، پَہر گوٚو مطلب مکانہٕ، اَتھ ٲسۍ زٕ کُٹھۍ۔ أکِس اوس ناو گان تہٕ بیٚیِس ڈٔنٛگِج۔ أکِس اوس ناو گان، ییٚتہِ دان روزان اوس۔ گان گٔے سُہ کٔمۍ سٕنٛز جاے؟ یِتھ کٔنۍ أسۍ وَنان چھِ، مطلب کہِ کانٛہہ تہِ جانوَر کُنہِ تہِ جایہِ روزِ، یِتھ کٔنۍ وَنان چھِ أسۍ، مطلب کہِ کیو انگریٖزی پٲٹھۍ، گۄپھِ منٛز چھُ روزان، ٹھیٖک چھُنہ؟ کانٛہہ تہِ جانوَر یا أسۍ وَنو کانٛہہ حیوان، ٹھیٖک چھُنہ؟ یِموٕے منٛز یِتھَے کٔنۍ چھُ اِنسان أکِس زٲژ پالان، یِمَن حیوانَن پالان، گاو، داند ٲسۍتَن، تہٕ ییٚتہِ یہِ داند روزان اوس، تَتھ ٲسۍ وَنان گان، ٹھیٖک چھُنہ؟ بیٛاکھ جاے ٲس تَتھ وَنان ڈِنٛگِج۔ ڈِنٛگِج مطلب گوٚو ییٚتہِ یہِ پانہٕ اوس بیٚہان، وۄتھان، شۄنٛگان، روزان، ٹھیٖک چھُنہ؟ گانَس منٛز اوس تِلوٲنۍ وان تہٕ دَپان تِلوٲنۍ وان تہٕ دان۔ یُس یہِ گان اوس، اَتھ اوس زٕ کامہِ ہٮ۪وان۔ اَکھ اوس یہِ داند سٕنٛز چھَپَن جاے، بیٚیہِ ٲس سۄ جاے تہِ، یَتھ جایہِ یہِ کٲم کَران اوس یہِ دان۔ ڈیٚنٛگچہِ پٮ۪ٹھ اوس محمد تِلوٲنۍ رَنان، بیٚہان، شۄنٛگان۔ رَنان، بیٚہان، اَکھ اوس رَنان، بیٚیہِ اوس بیٚہان، بیٚیہِ اوس شۄنٛگان۔ بیٚہان مطلب گوٚو تھوڑا آرام کَران، شۄنٛگان پَتہٕ گوٚو بِلکُلٕے پَتہٕ راتَس پنٛنہِ زِندگی آرام دیُن۔ تہٕ خٔریٖدارَن تیٖل کٕنان، بیٚیہِ اوس اَتہِ تہِ خٔریٖدارَن تیٖل کٕنان۔ دَپان ڈیٚنٛگچہِ پٮ۪ٹھ کھَسنَس ٲس گانہٕ مٔنٛزۍ پَچوٗ ہیر۔ پَچوٗ ہیر مطلب کیٛاہ گوٚو؟ یِتھ کٔنۍ انگریٖزی پٲٹھۍ چھِ وَنان لیڈَر وَنان۔ بہٕ ہاوٕ تۄہہِ، اگر تۄہہِ تھوڑا سَمٕجھ باسان چھُ کانٛہہ مُشکِل، تہٕ یَتھ چھِ وَنان ہیر۔ مطلب کہِ یہِ ٲس زٕ جاے، مطلب یہِ ٲس اَکھ جاے ییٚتہِ اوس روزان یہِ بٔدرٕ، تہٕ اَپٲرۍ ٲس پَتہٕ ہیر ہیٚرِ کَنٮ۪تھ، یَتھ ڈِنٛگِج ٲسۍ وَنان۔ ڈِنٛگِج۔ تہٕ یہِ ٲس ییٚتہِ یہِ لوکیشَن، ییٚتہِ اوس یہِ محمد تِلوٲنۍ بیٚہان، شۄنٛگان تہٕ رَنان، ٹھیٖک چھا؟ یِم آسہٕ زٕ جایہِ۔ تہٕ ییٚتہِ اوس یہِ بٔدرٕ شۄنٛگان، بیٚیہِ اوس ییٚتہِ تِلہٕ وٲنۍ وان، تِلہٕ وٲنۍ وان۔ ٹھیٖک چھا؟ کوٚت وٲتۍ أسۍ پَتہٕ؟ یِمَن ڈیٚنٛگچہِ پیٚٹھۍ کھَسنَس ٲس گانہٕ مٔنٛزۍ پَچوٗ ہیر۔ بہٕ یُتھُے گانَس منٛز ژاس، اَتہِ وُچھِم بٔدرٕ بِہِتھ۔ ییٚلہِ یہِ گانَس منٛز ژاو، اَتہِ وُچھ أمۍ بٔدرٕ بِہِتھ۔ کٔمۍ؟ راویَن، یُس یہِ کہانی بیان چھُ کَران، ٹھیٖک چھا؟ تہٕ دَپان، اَنہِ گَٹہِ، اَنہِ گٔٹِس منٛز درٛامَن کَران تہٕ وۄشا وۄشا ترٛاوان۔ درٛامَن کَران کیٛاہ گوٚو؟ ییٚلہِ اَکھ حیوان غذا کھٮ۪وان چھُ، پَتہٕ چھُ یہِ کَران کٲم، أمِس چھِنہٕ پرٛاپَر ڈایجَسشَن اَمے ساتہٕ گژھان کِہیٖنۍ۔ یہِ کیٛاہ چھُ کَران کٲم؟ یہِ چھُ گۄڈٕ یہِ کھٮ۪وان، والان چھُ یہِ بۄن کُن پنٛنِس میٛادَس منٛز، اَمہِ پَتہٕ چھُ یہِ پَتہٕ واپَس کھالان ٲسَس منٛز، پَتہٕ چھُس بیٚیہِ ژاپ دِوان، پَتہٕ چھُ بیٚیہِ کھٮ۪وان، ٹھیٖک چھا؟ تہٕ تَتھ چھِ وَنان درٛامَن کَرٕنۍ۔ اچھا، بیٚیہِ اوس وۄشا وۄشا ترٛاوان، گوٚو پھیران اوس أمِس، تِکیٛازِ أمِس اوس کانٛہہ روومُت، تِکیٛازِ وۄنۍ اوس أمِس گاسہٕ لوٚو تہِ کانٛہہ ترٛاوان۔ خبر أمِس ما آسہِ ہا اوٚش تہِ وَسان، دَپان أمِس ما آسہِ ہے اوٚش تہِ وَسان، ٹیٲرٕز، ٹھیٖک چھُنہ؟ أمِس ما آسہِ ہے اوٚش تہِ وَسان۔ اَنہِ گٔٹِس منٛز آو نہٕ مےٚ کِہیٖنۍ تہِ بوزنہٕ۔ ہنٛگہٕ تہٕ منٛگہٕ پیوٚو مےٚ خیال زِ آز گوٚو بٔدرٕ ییٚتی۔ دَپان مےٚ آو نہٕ کِہیٖنۍ اَتھِ تہٕ خیال آو مےٚ کہِ یہِ گوٚو بِچارٕ یتیٖم، تِکیٛازِ أمِس چھُنہٕ وۄنۍ آز کٕہٕنۍ۔ آز پیوٚو أمِس دُکھ، أمِس پیوٚو آز دُکھ، گوٚو کانٛہہ مُصیٖبت آو أمِس۔ وۄنۍ کَرِ نہٕ أمِس سۭتۍ کٕہٕنۍ کَتھ، وۄنۍ کَرِ نہٕ أمِس سۭتۍ کٕہٕنۍ کَتھ، کٕہٕنۍ وَنٮ۪س نہٕ ڈیش ڈیش ڈیش، مطلب کہِ محمد ییٚلہِ وۄنۍ بٲدرا گاسہٕ، کھےٚ گاسہٕ تُل، تُل وۄنۍ، وَلہٕ بہٕ کَرَے کَچھِ نٲنا۔ گوٚو یہِ وَنہِ نہٕ أمِس کٕہٕنۍ۔ تہٕ یَتھ ویٖڈیوَس منٛز گوٚو فِلحال یُتُے، تہٕ نیکسٹ ویٖڈیوَس منٛز کَرو باقٕے فٔردَر۔ تیٖتِس کالَس تھٲیِو تُہۍ ذہن کہِ بہٕ پرٛژھو تۄہہِ کینٛہہ سوال، یِم تھٲیِو تُہۍ ذہنَس منٛز۔ محمد تِلوٕنِس دانٛدَس کیٛاہ اوس ناو؟ تہٕ یہِ افسانہٕ کٔمۍ راویَن چھُ لیوٗکھمُت؟ تہٕ بیٚیہِ کَرو کٲم، یُس یہِ راوی اوس، أمِس کُس آو ہُشار کرنہِ؟ گوٚو ترٛیٚیِم سوال۔ تِمَن ترٛٮ۪ن سوالَن ہُنٛد جواب دِیِو مےٚ تُہۍ کوٚمٮ۪نٛٹسَن منٛز۔ السلام علیکم۔